سٲنۍ کٔڑۍ کیٛاہ چھِ بہٕ ہٮ۪کہٕ نہٕ آز ایٖمانٕے پَنُن بَچٲیِتھ. کیٛازِ کورِ چھِ نیران سُہ لِباس ہٮ۪تھ ؤلی خۄدایَن تہِ پھُٹوُ زُ. یہِ چھِ وَنان سٲنۍ نوجوان ٹھیٖک, اَتھ چھِنہٕ اِنکارا, سانہِ کورِ چھِ تہٕ لِباس ہٮ۪تھ نیران. کُس سُہ مَس یَلہٕ ترٲیِتھ یِتھ کٔنۍ نیران؟ مہٕ پِرٛژھِو کیٛاہ چھِ گژھان. نوجوان سون چھُنہٕ روزان کَنٹرولَس منٛز, یہِ چھِ بے ایٖمان بَنان. یاد تھٲیِو میٛانہِ نوجوانا, اَتھ تہِ پِرٛژھ قۄرانَس علاج. سُہ پرُژھ قۄرانَس علاج, ژےٚ چھِ کوٗر پَتہٕ لٔجمٕژ تَلا یُتھ واقعہ مےٚ قۄرانَس منٛز پیش آمُت. اَمیُک واقعہ چھُ اِشارے کَرٕ بہٕ سیدنا یوٗسُف نبی علیہِ السلام. تٔمِس کُس لٔج پَتہٕ؟ ژٕ چھُکھا یوٗسُفَس ہیوٗ خوٗبصوٗرت؟ اَدٕ یُس سُہ پَتہٕ لَبہِ سُہ چھا زُلیخا ہِش خوٗبصوٗرت؟ ژٕ کیٛاہ چھُکھ آسان سُم سُم چھُکھ آسان کَڑان تہٕ شَمپوٗ چھُکھ مگر اَتہِ کَران ہوٗ ہوٗ, تیوٗت خوٗبصوٗرت چھُکھ نہٕ ژٕ. یوٗسُف اوس خوٗبصوٗرت, یوٗسُفَس کیٛاہ اوس خوٗبصوٗرت, زُلیخا ٲس خوٗبصوٗرت, اور وزیٖر سٕنٛز خاتوٗن چھِ أمِس پھَساوان, اور سُہ پھَساوان أمِس چھِنہٕ چارَے کینٛہہ بَچنہٕ خٲطرٕ. قۄران چھِ وَنان وَراوَتَتْ حُلَّتِي هُوَ فِي بَيْتِهِ عَن نَفْسِي وَغَلَّقَتِ الْأَبْوَابَ. أمۍ گٔے دَرواز بنٛد, دوٚپنَس کَس گژھِ تَیار, کَس وَنُن؟ یوٗسُف چھُ قۄران. یوٗسُفَس ییٚلہِ تورٕ پھِرِ ژٕ طرفہٕ چھِ بَچہِ تہِ سوٗرتا مےٚ کِہیٖنۍ تہِ نہٕ, أمِس ٲسۍ کرٛٮ۪کھ ماز اللہ رۄپا بَچاو. کَتھ دِژٕن کرٛٮ۪کھ؟ نوجوانا اگر ژٕ یَژھکھ بَچُن پوٗرٕ دُنیاہی حرکَتَس منٛز نِظام ژےٚ بَچٲیی, لیکِن ژےٚ ییٚلہِ نہٕ اِرادَے اوسُے, ژٕ چھُکھ یورے آسان چیٖٹِنٛگ کَران کَتھ پٮ۪ٹھ, ژٕ چھُکھا وَنان موبایل چھُ چَلان مےٚ کُس وٕچھان اَتھ ہا چھِ رِکاڈِنٛگ گژھان. تَتہِ نہ ترٛاونہٕ نہٕ یَلہٕ زنٛگَن گَنڈے رَز اُلٹہٕ ترٛاونہِ. ییٚلہِ یوٗسُفَس سولُے نہٕ کینٛہہ, زُلیخا کوٚر یوٗت چار یوٗت چار. قۄران چھِ وَنان وَلَقَد ہَمَّتْ بِہِ وَہَمَّ بِهَا لَوْلا اَرَا بُرْہَانَ رَبِّ. زُلیخاہَن کوٚر سخت اِرادٕ, یوٗسُف تہِ مہ کَرِ ہے اگر رۄب سٕنٛز دستگیٖری آسٮ۪س نہ, تِکیٛازِ أمِس تُل نہٕ رۄبہ بَچا. پَتہٕ چھُ قۄران وَنان پٔرۍ دٔس زیوٗٹھ, یوٗسُف ژوٚل ژَلہِ کوٚت دَرواز بنٛد, دَروازَن کُلُپ, اور تِم ٲسۍ نہٕ سٲنۍ پُلاے وُڈ دَرواز کینٛہہ دَکہٕ سۭتۍ پھُٹان, تِم ٲسۍ آسان دِوٕ دور آسان. کُس تَتھ گژھِ ہے نہٕ گرے نہ, لیکِن یوٗسُف درٛاو. بہٕ وٕچھ ہا پَنُن پان, دَپان درٛاو دَروازَس لوٚمَن رۄب سٕنٛز قُدرَت آے دَرواز یَلہٕ کُلُپ پھُٹ یوٗسُف ژوٚل. اَکھ دَرواز, زٕ دَرواز, ترٛےٚ دَرواز, مُفتَن سَتھ دَرواز ژوٚل. کُس یِم دَرواز کٔمۍ کھوٗج؟ کیٛازِ ییٚلہِ یوٗسُفَس اِرادٕ, یُتھُے لاسٹ دَرواز گوٚو أمۍ لوٚم دَرواز, دَرواز کھُلیو. زُلیخا چھِ پَتہ یوٗسُف ژوٚل وۄنۍ یِم نہٕ اَتھَس کٔمۍ دِنَس پٔتۍ کِنۍ تھپھ. وَقَدَّتْ قَمِیصَہُ مِن دُبُر, پٔتۍ کِنۍ ژٕنَس قمیٖض. یوٗسُف دوٚپُس ژٕنَن قمیٖض لٔگمٕژ. نٮ۪بَر کَنۍ درٛاے, اَتہِ یُس زُلیخاہُن خامُت. کُس وَسْتَبَقَ الْبَابَ وَقَدَّتْ قَمِیصَہُ مِن دُبُر وَأَلْفَیا سَیِّدَا لَدَى الْبَابِ. اَتہِ دَرواز پٮ۪ٹھ کُس یوٗسُف وۄزلیو. زُلیخا چھِ پیٖشا کَران, زُلیخاہَن بَدلٲو زبان, أمۍ سُنٛد اُلٹہٕ پھیرَن پھِرِتھ پھیرَن کَتھ. ما چھِ زاو وَن اَراد بی اہلِک سون اِلا اے یُس جِد اوزاب, یہِ چھُ روٚچھمُت یہِ مُنڈٕ کَٹھ وٕچھنہٕ کیٛاہ کوٚرُن. یہِ اوس یُتھ تہٕ تیُتھ. یوٗسُف وَنان مےٚ نہ کوٚرُے نہٕ, ہے یی مےٚ کوٚر. أمِس ووٚن یوٗسُفَس آے شامَس ترٛاونَس یَلہٕ کِہیٖنۍ تہِ, لیکِن یوٗسُفَس کیٛاہ اوس اِراد؟ اَرے نوجوان ژٕ کَر اِراد, غٲبی خزانہٕ منٛز, غٲبی خزانہٕ منٛز یی چانہِ خٲطرٕ اِمداد. دَپان پَتہٕ چھُ قۄران وَنان سٲری گٔے, جَج تہِ گٔے پریشان, مُلک گوٚو پریشان, کارکُن گٔے پریشان, پُلیٖس گوٚو پریشان. اَکھ زَنان ٲس تَماش وٕچھنہِ آمٕژ, بَچہِ اوس کھۄرِ منٛز, أمِس بَچَس دِژ رۄبَن گویٲیی کہِ میون یوٗسُف چھُ پھَسیومُت آز. أمۍ ووٚنُس ٲ لُکو ژۄپہٕ کٔرِو بہہ کَرنہٕ فٲصلہٕ. فٲصلہٕ کَسَتھ کَرنو؟ بَچَس. کیٛاہ ووٚنُس؟ أمۍ ووٚنُس بہٕ کَرٕ فٲصلہٕ. اِن کانہ قمیٖصُ قُدَمِن قُبُل فَصَدَقَتْ وَهُمِ الْكَاذِبِین وَ اِن کانہ قمیٖصُ قُدَمِن دُبُر فَكَذَبَتْ وَهُمِ الصَّادِقِین. أمِس وٕچھو قمیٖض کَپٲرۍ ژھیٚمٕچ. اگر برٛونٛہہ کِنۍ چھِ ژھیٚمٕژ یوٗسُفَس, تیٚلہِ چھِ یوٗسُف خطا کار. یوٗسُف لَمان أمۍ کٔرٕس دَست, أمِس چھِنہٕ پَلو ژٔٹِتھ. اور اگر پٔتۍ کِنۍ چھِ ژھیٚمٕژ تو قۄران فَلَمارا قمیٖصُ قُدَمِن دُبُر, ییٚلہِ وٕچھِتھ قمیٖض کٔتۍ مےٚ ژھیٚمٕژ, قال اِنَّهُ مِن كَيْدِ كُنَّ, یہِ چھِ تٕہٕنٛز تَدبیٖر. جُرمہٕ کَس کُتھ؟ لیکِن تمہِ پَتہٕ نوجوانا یہِ ہیٚکہِ قانوٗن بٔنِتھ, تمہِ پَتہٕ ژھُنُکھ دَہَن ؤرۍیَن جیلَن منٛز. کُس پَتہٕ کوٚر رۄبَن الان حس حسل حق ان راوت وَن نفسی. زُلیخاہَن کھول راز, مےٚ حظ کوٚر غلط, أمۍ نہ حظ کوٚر نہٕ غلط کِہیٖنۍ تہِ نہٕ. اگر اِرادٕ کَرَکھ بَچُن, رۄب العالمیٖن بَچٲیی, لیکِن اگر ژےٚ چھی اِرادَے آسان گڑبڑ تہٕ تَتھ کیٛاہ کٔری, تَتھ کیٛاہ تہٕ غرض. معاشرٕ ییٚلہِ بَچہِ دوستو اِسلٲمی معاشرٕ اگر کَران چھُ, تیٚلہِ کَتہِ پٮ۪ٹھ کَرو شروٗع؟ گَرِ پٮ۪ٹھ کَرو. مول کَرِ رول اَدا,
کم سن نو سن نچو کر رول ادا خانداری کا رول ادا اور خاندار کا رول وہ اگر نبر کن پھسو نا ذکر کم سن رول ادا یہ سو نظام گھر ٹھیک ہے نا برابر.